شِیر، تاکہِ یِم تہِ سٲنۍ وٕنکٮ۪ن لایِو وٕچھن وٲلۍ آسن، اللہ تعالیٰ کرِ سارنٕے آباد تہٕ خۄش تہٕ خۄشحال تھٲوِ سارنٕے انشاءاللہ۔ تہٕ أسۍ چھِ گُزٲرِش کہِ گۄڈٕنیُکُے کوسچن کرن رابعہ حبیب آز، تِکیازِ بیٚیہِ کرٕ بہٕ گُزٲرِش، اَسہِ گٔے نہٕ وُنہِ تہِ پونٛسہٕ جمع کینٛہہ چینلہِ خٲطرٕ۔ کُل ٹوٹل چھِ رۄپیَس 1800 رۄپیہِ جمع، 1700 رۄپیہِ جمع کرٕنۍ۔ أسۍ چھِ گُزٲرِش کران سارنٕے کہِ فون نمبر چھُ ییٚتٮ۪ن دِتھ، کوسچنس ؤنۍزیو جواب تہِ، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، تِم گژھن سٲری رحمتس اُمیدوار انشاءاللہ الرحمن۔ تہٕ کٔرۍتو سٹارٹ، ؤنۍتو کوسچن۔ رابعہ حبیب، وَن سا کوسچن گۄڈٕنیُکُے۔ کوسچن چھُ، قرآن مجیدس منٛز کٔژِ لٹہِ چھُ آمُت نمازِ ہُنٛد ذِکر؟ قرآن شریٖفس منٛز کٔژِ لٹہِ چھُ آمُت کمِچ ذِکر؟ نمازِ ہٕنٛز۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، نمازِ ہٕنٛز ذِکر۔ تہٕ أسۍ چھِ گُزٲرِش، أسۍ چھِ وۄنۍ بیٚیہِ موبایلہٕ فون پٮ۪ٹھ، یوٗٹیوٗب پٮ۪ٹھ ہاوان یِتھ کٲٹھۍ ڈایریکٹ لایِو، کیٛازِکہِ واریاہ گٔے جویِن وۄنۍ یِتھ کٲٹھۍ تہِ۔ أسۍ چھِ گُزٲرِش، اگر یِم تہِ دِن جواب، تہٕ بیٚیہِ یِم تَلہٕ کَنۍ چھِ، تِم تہِ لیکھن۔ بیٚیہِ چھُ لون سجاد دَپان، مےٚ کٔرِو سا کال۔ کال کٔرِو جِگر میون اورَے۔ کیٛازِکہِ واریاہو کوٚر کہِ محسوٗس کہِ أسۍ کِتھ کٔنۍ وٕچھو یِم کوسچن۔ اَوٕ موٗجوٗب پیٖرزادہ گُلزار صٲب آے واریاہ کٲلۍ حظ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کوسچن کر سا رِپیٖٹ۔ قرآنِ مجیدس منٛز کٔژِ لٹہِ چھُ آمُت نمازِ ہُنٛد ذِکر؟ تہٕ یوٗٹیوٗب والٮ۪ن چھِ کران گُزٲرِش کہِ ویٖڈیو کٔرِو شِیر، تاکہِ یَتھ منٛز جُڑن بیٚیہِ تہِ تُہنٛدِ ذٔریعہٕ۔ اللہ تعالیٰ تھٲینو سلامت، کمنٹ کٔرِو۔ ژور پانٛژھ نفر چھِ وٕنکٮ۪ن لایِو وٕچھان یوٗٹیوٗبَس پٮ۪ٹھ، یِم دۄہے دۄہے ٲسۍ آسان وٕچھان۔ اللہ تعالیٰ تھٲیِن سلامت یِمن۔ شاباش، سوالَس ؤنِو جواب۔ وَن سا۔ جواب۔ تہٕ چلو، مسرت نذیٖر، ترٛٲیِو تُہۍ میوٗٹ یَلہٕ تہٕ ؤنۍتو کوسچن۔ سُہ کُس پاک زٔمیٖن چھُ ییٚتہِ نہٕ نٮ۪ماز ہٮ۪کو پٔرِتھ کینٛہہ؟ سۄ کۄس پاک زٔمیٖن چھِ ییٚتہِ نہٕ نٮ۪ماز ہٮ۪کو پٔرِتھ کینٛہہ؟ شاباش۔ بہٕ ہٮ۪کہٕ ہا جواب ؤنِتھ؟ وَن سا، وَن سا گوٚبُر میون۔ مقبر۔ مقبر۔ شاباش، بہٕ چھُس گُزٲرِش سارنٕے ناظریٖنَن، حافظ زاہد صٲب ٲسۍ دَپان اَسہِ کٔرِو ایڈ، مگر یِم ہٮ۪کَن نہٕ ایڈ گٔژھِتھ کینٛہہ، یِم ہٮ۪کَن یوٗٹیوٗبَس پٮ۪ٹھ پَنُن لایِو وٕچھِتھ۔ یَتھ منٛز چھِ شےٚ اینٹر، یَتھ منٛز چھِ برابر وٕنکٮ۪ن شےٚ، ژٕ چھُکھ سٔتِم۔ تہٕ لہذا أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنَن، یوٗت تہٕ تیوٗت ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ کیٛاہ جواب چھا ٹھیٖک؟ مسرت نذیٖر۔ میٲنۍ آواز چھا یِوان؟ چلو، یِمن چھنہٕ میٲنۍ آواز یِوان کینٛہہ۔ تہٕ أسۍ کرو گُزٲرِش، زینب ریاض ونہِ کوسچن۔ باقٕے کرن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ میون سوال چھُ یہِ کہِ کمہِ وقتہٕ چھِ نِکہِ ہٕنٛز کتھ کرٕنۍ حرام؟ کیٛاہ گوٚبُر میون؟ بیٚیہِ کر سا رِپیٖٹ۔ چھِ نیکی ہٕنٛز کَتھ کَرٕنۍ حرام؟ شاباش، سوالَس ؤنِو جواب۔ شاباش، شاباش، شاباش۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یوٗٹیوٗب والٮ۪ن، یِم میٲنۍ عزیٖز لایِو چھِ وٕچھان، یِم کَرَن کومٮ۪نٛٹ ضروٗر۔ کومٮ۪نٛٹَس پٮ۪ٹھ کَرَن یِم ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ بہٕ ہاوٕ یہِ لایِو یوٗٹیوٗبَس پٮ۪ٹھ تۄہہِ وۄنۍ یِتھَے کٔنۍ، تاکہِ یِم تہِ سٲنۍ ناظریٖن وٕچھَن وٲلۍ آسَن، تِم کَرَن ویٖڈیو۔ سر، اَمیُک جواب آو حظ کِنہٕ نہ؟ مقبر، قبرستان۔ کیٛاہ جواب چھا ٹھیٖک؟ مسرت نذیٖر، جواب چھا ٹھیٖک؟ زینب ریاض، آپ نے کون سا کوسچن کیا تھا؟ کمہِ وقتہٕ چھِ نیکی ہٕنٛز کتھ کرٕنۍ حرام؟ خطبہ کے وقت۔ ییٚمہِ ساتہٕ قرآنٕچ تلاوت آسہِ گژھان۔ خطبہ کے وقت۔ صحیح جواب۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن۔ میٲنِس کوسچنَس آو حظ جواب؟ قبرستان، قبرستان آو تُہنٛدِس سوالس جواب۔ اہن حظ، آ، صحیح، صحیح۔ چلو، ٹھیٖک چھُ۔ حزبان بلال، وَن، ترٛاو سا میوٗٹ یَلہٕ، وَن سا کوسچن۔ سُہ حظ پیغمبر چھُ، ییٚمہِ سٕنٛز دُعا سۭتۍ آسمان پٮ۪ٹھ وَسہِ کَنہِ۔ سُہ کُس پیغمبر علیہ الصلوۃ والسلام اوس، یِہٕنٛدِ دُعا سۭتۍ آسمان پٮ۪ٹھ وَسہِ کَنہِ؟ حضور صلی اللہ علیہ وسلم۔ غلط جواب۔ شاباش، بڑٕ بہتریٖن کوسچن چھُ، مگر اتھ چھُ سام ہیوٚن۔ بہٕ چھُس گُزٲرِش کران، یِم اَسہِ یوٗٹیوٗبس پٮ۪ٹھ چھِ یا فیس بُکس پٮ۪ٹھ، یِم کرن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ آز چھُ لایِو یِتھ کٔنۍ، تہٕ أسۍ چھِ کران گُزٲرِش، یوٗٹیوٗب پٮ۪ٹھ ٲسۍ کم از کم 500 نفر وٕچھان، تُہنٛدیو شیرو سۭتۍ، تُہنٛدیو کومنٹو سۭتۍ، لایِک تہِ کٔرِو سۭتۍ سۭتۍ، شِیر تہِ کٔرِو سۭتۍ سۭتۍ۔ تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن۔ حضرت لوٗط علیہ السلام۔ صحیح جواب۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، کامیٲبی کٔرِن عطا۔ تہٕ اللہ تعالیٰ کٔرِن کامیٲبی عطا سارنٕے۔ چلو، تنزیلہ اعجاز، وَن سا کوسچن۔ میون سوال چھُ، خانہ کعبُک نقشہٕ کٔمۍ کوٚر تیار؟ سوال چھُ، خانہ کعبٕچ نقشہٕ کٔمۍ کوٚر تیار؟ شاباش۔ بہٕ ہٮ۪کہٕ حظ ؤنِتھ؟ وَن سا گوٚبُر۔ حضرت اسماعیل علیہ الصلوۃ والسلام۔ غلط۔ حضرت ابراہیم علیہ الصلوۃ والسلام۔ ابراہیم علیہ السلام، حضرت اسماعیل علیہ السلام۔ غلط۔ آدم علیہ الصلوۃ والسلام۔ غلط۔ شاباش، ویٖڈیو کٔرِو شِیر، چاہے یوٗٹیوٗب پٮ۪ٹھ چھا وٕنکیٚن کانٛہہ وۄنۍ لایِو وٕچھان، چاہے کانٛہہ فیس بُک پٮ۪ٹھ چھا۔ حضرت جبریٖل۔ صحیح۔ یہِ چھُ یوٗٹیوٗب پٮ۪ٹھ دیُت یہِ جواب۔ یہِ چھُ سعید، سعید کیٛاہ تام چھُ أمِس ناو کھسان، تہٕ بیٚیہِ شاہ جاوید صٲبن۔ اللہ تعالیٰ تھٲیِن سلامت یِمن تہِ، رۄب دِیِن زیادٕ زیادٕ عزت، تہٕ یوٗنُس تیلی صٲبن تہِ دیُت یورٕ۔ چلو، جزاک اللہ۔ تہٕ وۄنۍ کرٕ بہٕ گُزٲرِش سارنٕے ناظریٖنن، تِکیازِ بہٕ کرٕ ہا نہٕ یِتھ کٔنۍ گُزٲرِش کینٛہہ 10 بجے۔ گۄڈٕ کٔرِو تُہۍ ڈونیشن سٲری زٕ۔ ڈونیشن چاہے یوٗٹیوٗب پٮ۪ٹھ چھا کانٛہہ وٕچھان وۄنۍ، چاہے فیس بُک پٮ۪ٹھ چھا وٕچھان کانٛہہ، اَسہِ چھِ پونٛسَن ہٕنٛز صحیح ضروٗرت۔ رۄپیَس 1700 چھِ جمع کَرُن، یہِ چھُنہٕ کانٛہہ مسلَے۔ برائے کرم اِنسانیت کے لحاظ چھِ أسۍ کَران گُزٲرِش، اَسہِ کٔرِو یَتھ بھرپوٗر مدد۔ اللہ تعالیٰ تھٲینو سلامت، رۄب دیٖنو زیادٕ زیادٕ عزت، کامیٲبی کٔرنو عطا۔ سیرت منظور، آپ اتنی ایک فون سے دیکھ رہا۔ بنٛد کَرٕہاو نہٕ أسۍ یوٗٹیوٗب پٮ۪ٹھ کینٛہہ، اَصٕل چھُ کوٚمنٹ یوٗٹیوٗبَس پٮ۪ٹھ یِوان۔ اللہ پاکی قسم کَرٕہاو نہٕ أسۍ بنٛد کینٛہہ۔ اَسہِ مۄکلیو، مطلب، اچانک یَتھ پیکٕے، یَتھ چھُ، بہٕ چھُس یوٗٹیوٗب والٮ۪ن یہِ گُزٲرِش کَران، فیس بُک والٮ۪ن سان، اچانک مۄکلیو اَسہِ، مطلب، یَتھ پیک، تہٕ أسۍ چھِنہٕ ہٮ۪کان وۄنۍ لایِو براہ راستَس منٛز کٔرِتھ کینٛہہ۔ اَوَے پیوٚو اَسہِ یِتھ کٔنۍ دوٚیمِس فونَس پٮ۪ٹھ لایِو کَرُن یوٗٹیوٗبَس پٮ۪ٹھ، تہٕ اَتھ پٮ۪ٹھ تہِ چھِ واریاہ نفر وٕچھان۔ تہٕ أسۍ کَرو گُزٲرِش سارنٕے ناظریٖنَن، اَسہِ چھُ یَتھ پونٛسَن ہِنٛز ضروٗرت، تہٕ سون فون نمبر چھُ دِتھ۔ تہٕ سون فون نمبر چھُ دِتھ ییٚتٮ۪ن پٮ۪ٹھ کَنۍ۔ أسۍ کَرو گُزٲرِش سارنٕے ناظریٖنَن، بہٕ دِمہٕ دعوت زینب ریاضس، یہِ پَرِ نعت شریٖف، لولہٕ چانے چھُس بہٕ بیمار ولو ییٚتم دیٖدار۔ یہِ پَرِ سُے۔ مگر بہٕ وٕچھِ کٕم عاشق آسَن آزٕ، یِم اَتھ نعتِ نبی صلی اللہ علیہ وسلم کہِ محبتہٕ یِم رۄپیہِ 1700 کَرَن کَمپٕلیٖٹ۔ سٲری فون نمبر تھاوٕ بہٕ دِتھ، مگر مےٚ چھِ اُمید، یۄس اَسہِ زینب ریاض چھِ، یا تنزیلہ اعجاز، یا رابعہ حبیب، یا ییٚتٮ۪ن چھُ بیٛاکھ بَچہٕ اَسہِ، تہٕ بہٕ وٕچھِ کہِ کٕم عاشق، چاہے یوٗٹیوٗب پٮ۪ٹھ چھا کانٛہہ وٕچھان، چاہے فیس بُک پٮ۪ٹھ چھا کانٛہہ وٕچھان۔ أسۍ وٕچھو، واقعی وٕچھِ بہٕ کشمیٖر قوم چھُ اِنشاء اللہ زِندٕ دِل قوم، مگر مےٚ گوٚژھ نہٕ پیوٚن 1700 رۄپیَن۔ یہِ چھا کانٛہہ مسلہٕ؟ 1700 رۄپیہِ مےٚ چھُ پٮ۪وان سارنٕے، مطلب، یِتھ کٔنۍ بار بار وَنُن۔ لہذا اللہ تعالیٰ تھٲینو سلامت، تۄہہِ تہِ عزت، رٲچھ رفاقت۔ أسۍ کَرو گُزٲرِش، أسۍ دِمو دعوت زینب ریاض، یہِ پَرِ نعت شریٖف۔ تہٕ فون کٔرۍزیو نہٕ مےٚ کٕہٕنۍ، البتہ ییٚمِس ییٚمِس ترٛاوُن آسہِ، سُہ ترٛایہِ ییٚتھۍ نمبرَس پٮ۪ٹھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لولہٕ چانے چھُس بہٕ بیمار ولو، یِتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانے چھُس بہٕ بیمار ولو، یِتھ دیٖدن دِتھ دیٖدار۔ جناب۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تہٕ تۄہہِ بوٗزوٕ نعت شریٖف، تہٕ مگر پونٛسہٕ ترٛٲے نہٕ کٲنٛسہِ، مسیج آیہِ نہٕ وٕنہِ کِہیٖنۍ۔ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنَن ادبن مودبانہ عرض کران کہِ سون فون نمبر چھُ ییٚتٮ۪ن دِتھ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ بہٕ کَرٕ گُزٲرِش، وۄنۍ کَرٕ بہٕ یِتھ کٔنۍ ڈونیشن۔ یِم عزیٖز اَسہِ وٕنکٮ۪ن وٕچھان، فون کَرِ نہٕ مےٚ کٕہٕنۍ، مےٚ چھُ فون کَران، فون نہٕ کینٛہہ، اَتھ پٮ۪ٹھ چھُ وٕنکٮ۪ن لایِو چَلان اَتھ فونَس پٮ۪ٹھ تہِ۔ بہٕ کَرٕ یِتھ کٔنۍ، تۄہہِ تَرِ یِتھ کٔنۍ سَمٕجھ چھا لایِو چَلان کِنہٕ کِہیٖنۍ نہٕ۔ یوٗٹیوٗبَس پٮ۪ٹھ تہِ فون کٔرۍزیو نہٕ مہربٲنی کینٛہہ، یہِ چھُس بہٕ یِمَن اَتے پٮ۪ٹھ یِتھَے کٔنۍ ہاوان۔ لہذا اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ تَلہ، 40 نفر چھِ لایوَس منٛز جُڑِتھ۔ 300 رۄپیہِ چھِ وَنان، بہٕ ہسا ترٛاوٕ نوٚم عزیٖز۔ 1700 وٲلۍ تہٕ 300، یِمَن پٮ۪ٹھ چھُ مےٚ پوٗرٕ 100% بروسہٕ کہِ یِمو کوٚر برابر پرٛامِس کہِ أسۍ ہسا دِمو اَتھ 300 رۄپیہِ۔ تہٕ یِم گٔے وٲتمٕتۍ 1700 وٲلۍ تہٕ 300، تَتہِ کوٗتاہ روٗد؟ 17، 16 تہٕ 15، تَتہِ روٗدۍ 1400 رۄپیہِ۔ شاباش۔ أسۍ کَرو گُزٲرِش سارنٕے ناظریٖنَن، یِم تہِ سٲنۍ وٕچھَن وٲلۍ آسَن، نمبر چھُ برونٛٹھ کَنہِ دِتھ۔ یہِ کُس مسلہٕ چھُ؟ اگر نہٕ کٕہٕنۍ تہِ کینٛہہ، مطلب، 110 رۄپیہِ چھُنہٕ کانٛہہ مسلَے۔ چلو، ماشاء اللہ، اَسہِ سۭتۍ جُڑے مدیحہ بلال تہِ، تہٕ أسۍ دِمو مدیحہ بلالَس دعوت، یِم ترٛاوَن کیمرہ آن یَلہٕ۔ البتہ أسۍ کَرو گُزٲرِش سارنٕے ناظریٖنَن، ویٖڈیوز زیادٕ کھۄتہٕ زیادٕ شِیَر، تہٕ مدیحہ بلال پَرِ سُے نعت شریٖف یُس یِمو اوترٕ پوٚر، تہٕ یِمَن چھِ میٛٲنۍ فرمٲیش۔ یِم چھِ نعت شریٖف اَکھ پَران، یِمو پوٚر سُہ اَکہِ دۄہ زبردست۔ زینب جان کو سلام بولنا عراق سے بھائی۔ کینٛہہ چھُنہٕ پَرواے، سارنٕے تہِ، زینب جان سٕے یوت نہٕ کینٛہہ، سارنٕے چھِ سلام تُہٕنٛز۔ البتہ أسۍ چھِ گُزٲرِش کَران سارنٕے، یوٗت تہٕ تیوٗت کٔرِو ویٖڈیو شِیَر، نمبر 1۔ نمبر 2، گوٚژھ پگاہ کمپٹِشن بیٚیہِ تہِ چلُن پننِس ہایتس پٮ۪ٹھ۔ تہٕ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنن، 1700 تُلتو۔ أمۍ عزیٖزن دِژ نیت کہِ بہٕ ہسا ترٛاوٕ 300 رۄپیہِ، تہٕ یہِ ترٛایہِ پانے انشاءاللہ۔ مےٚ چھُ پوٗرٕ 100% شور أمِس عزیٖزس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲینکھ سلامت تہٕ رۄب دِنکھ زیادٕ زیادٕ عزت، کامیٲبی کٔرنکھ عطا۔ تہٕ أسۍ چھِ یوٗٹیوٗب پٮ۪ٹھ تہِ یِمن، ییٚمہِ فون پٮ۪ٹھ بہٕ یوٗٹیوٗب پٮ۪ٹھ چھِ یِم سٲنۍ ناظریٖن وٕچھان، یِمن تہِ گُزٲرِش کران، یوٗٹیوٗبس پٮ۪ٹھ اگر کانٛہہ بیٚنہِ کانٛہہ بوے آسہِ، تِم آسن ونان، تِمن گُزٲرِش کہِ تِم تہِ ترٛاوَن یَتھ کینٛہہ۔ مدیحہ بلال کو بولو حامی صاحب کا نعت پڑھو۔ مدیحہ بلال، یوٗٹیوٗب پٮ۪ٹھ، ییٚمہِ فون پٮ۪ٹھ آیی ژےٚ فرمٲیش کہِ حامی صٲبُن نعت شریٖف پَر سا کانٛہہ؟ یہِ پَرِ گۄڈٕ ہُے نعت شریٖف یُس بہٕ أمِس وَنان چھُس۔ تَتھ چھُ یِتھَے کٔنۍ، ییٚمہِ سالَس بَلیم از مےٚ دوٚد سیٖنَس، سُہ چھُ یُتھُے ہیوٗ نعت شریٖف اَکھ، سُہ پوٚر أمۍ اوترٕ تہِ۔ یِمَن وَنیو مےٚ سُہ تَمہِ دۄہ، ییٚمہِ دۄہ نوٚو فون اَسہِ سٹاٹ، یُس یَتھ پٮ۪ٹھ تُہۍ فیس بُکَس پٮ۪ٹھ وٕچھان چھُو، تَمہِ دۄہ تہِ مےٚ وَنیو یِمَن سُے نعت شریٖف پٔرۍزِ۔ چلو، ماشاء اللہ، بٹ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بٹ شاہد صٲب، اللہ تعالیٰ تھٲینو سلامت۔ 100 رۄپیہِ چھِ دَپان، اَسہِ ہسا ترٛوومُت چھُ یِمو، اللہ تعالیٰ تھٲینو قبوٗل۔ وَن سا، وَن سا گوٚبُر میون۔ مۄہنٛد صٲب، پَتہٕ حظ پَرٕ بہٕ نعت شریٖف، گۄڈٕ حظ چھِ مےٚ رِکویسٹ اَکھ۔ وَن سا، وَن سا۔ اَسہِ چھُ اَکھ تعلیٖم اَکھ پیوٚمُت فیٖس۔ بہٕ چھَس سارنٕے پنٛنہِ، یِم اَسہِ وٕچھان چھِ، اگر أسۍ بیٚنہِ چھِ وٕچھان، تِمَن تہِ چھَس بہٕ رِکویسٹ کَران، بایَن تہِ چھَس بہٕ رِکویسٹ کَران کہِ اَسہِ چھُ اَتھ چَنلہِ مۄکلیومُت فیٖس، تہٕ اَمہِ موٗجوٗب گٔیَس بہٕ آز جویِن، نَتہٕ ٲس مےٚ پانَس تہِ آز واریاہ کٲم، اسی لیے گٔیَس بہٕ جویِن، کیٛازِ مےٚ وٕچھ چَنلہِ فیٖس مۄکلیومُت، یہِ ٲس نہٕ تَمہِ حِساب پٲٹھۍ وٕنکیٚن چَلان کینٛہہ۔ اسی لیے گٔیَس بہٕ جویِن۔ وٕنکیٚن ٲسۍ أسۍ فیس بُکَس پٮ۪ٹھ نفر 100 وٕچھان۔ اگر تِمو نفر 100 منٛز 50 50 دیٖہن، تیٚلہِ تہِ گٔیے تِم 5000 رۄپیہِ۔ أسۍ چھِنہٕ وۄنۍ سارنٕے وَنان کینٛہہ کہِ تُہۍ دِیِو، أسۍ چھِ وَنان ییٚمِس یہِ طاقت چھُ، سُہ دِیہِ۔ ییٚمِس اللہ تعالیٰ ہَن یُس یٲری چھِ کٔرمٕژ، سُہ دِیِن تَمی حِساب۔ مطلب، ییٚتہِ چھِ وٕنکیٚن چھِ، مطلب، مولوی صٲب یہِ کَمپِٹِشَن چَلاوان، یِمَن گوٚژھ نہٕ پیوٚن وَننُے۔ یِم نبی سٕنٛدۍ عاشق آسَن، تِمو گوٚژھ آسُن ترٛوومُت۔ مولوی صٲبَس گوٚژھ نہٕ آسُن وَننَس تام تھوٚمتُے۔ مولوی صٲب یُتھُے وَنہِ ہا، تیُتھُے گوٚژھ آسُن چَنَل تہِ گٔمٕژ چالوٗ یوٗٹیوٗبَس پٮ۪ٹھ، فیس بُکَس پٮ۪ٹھ، یہِ گوٚژھ آسُن چلیومُت۔ وۄنۍ، مولوی صٲب، وۄنۍ کوٗتاہ چھُ پَرٕ؟ اَسہِ چھِ پَرٕ 1400 رۄپیہِ۔ بس، 1400 رۄپیہِ چھِ۔ وٕچھِو، ناظریٖن کرام، بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ کَتھ، یہِ چھِ بٔچی میٛٲنۍ، گۄڈٕنٮ۪تھ ترٛٲے أمی پنٛنہِ پاکٮ۪ٹ مٔنی منٛز 200 رۄپیہِ۔ گۄڈٕنٮ۪تھ، مطلب، دِتۍ گۄڈٕنٮ۪تھ أمی سٹاٹَس، گۄڈٕنٮ۪تھ دیُت رابعہ حبیبَن، رابعہ حبیبَس پَتہٕ کٔرۍ أمۍ 200 رۄپیہِ پنٛنہِ طرفہٕ۔ مطلب، پاکٮ۪ٹ مٔنی یُس یِمَن بٔچِیَن، مطلب، گَرِ چھُ مول موج، مگر کھٮ۪نہٕ خٲطرٕ چھِ دِوان، تَمہِ خٲطرٕ، مطلب، یہِ چھُنہٕ یِمو وٕنیُک تہِ دِژمٕژ قۄربٲنی کینٛہہ۔ یِمَن گٔے یہِ پٔتِم 4 ؤری یہِ قۄربٲنی دِنہِ۔ زینب ریاضَس یُس تہِ آز تام ڈونیشن آمُت چھُ، یُس تہِ أمِس، مطلب، گِفٹ انعام چھُ تٔرمٕتۍ، چاہے مدیحہ بلالَس تَرِ انعام، چاہے أمِس تَرِ انعام، تہٕ سورُے کوٚرُکھ آزٕ، مطلب، وٕنیُک تام کوٚرُکھ سُہ سورُے ییٚتھۍ منٛز خرٕچ۔ اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ مولوی صٲب، بیٚیہِ حظ چھَس بہٕ رِکویسٹ کران سارنٕے، ییٚمِس اللہ تعالیٰ ہَن یُتھ طاقت چھُ دیُتمُت، ییٚمِس یُس یٲری چھِ کٔرمٕژ اللہ تعالیٰ ہَن، سُہ کٔرِنۍ یَتھ چَنلہِ مدد۔ بیٚیہِ یُس نعت وَنن، سۄ پَرٕ بہٕ۔ کانٛہہ چھُ وَنان حامی صٲبٕنۍ نعت پَر، بہٕ پَرٕ۔ کانٛہہ چھُ وَنان خان اشرف صٲبُن، تہٕ تِہُنٛد تہِ پَرٕ بہٕ۔ مطلب، شاہ جاوید چھِ وَنان تِہُنٛد، تِم چھِ وَنان حامی صٲبُن پَر، تِہُنٛد تہِ پَرٕ۔ بہٕ چھَس ہر کٲنٛسہِ ہٕنٛز نوکر۔ بہٕ چھَس ییٚتٮ۪ن نعت شریٖف پَران، بہٕ پَرٕ راتَس وٲرشَن نعت شریٖف، لیکِن تیُتھ کال آسہٕ بہٕ نیرنہٕ کینٛہہ، یوٗت کال نہٕ یِم 1400 یہِ رۄپیہِ اٮ۪کاوُنٛٹَس واتَن۔ وۄنۍ روٗدۍ 1300، وۄنۍ روٗدۍ 1300۔ سیٖرت منظوٗر چھِ اشمُقام پٮ۪ٹھ، یِمو ترٛوو 100 رۄپیہِ۔ اہن حظ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ تہٕ نبی سٕنٛدِ مدتہٕ سۭتۍ واتن یِم 1300 تہِ پانے۔ یِم نبی صٲبٕنۍ عاشق آسن، خۄداے سٕنٛدۍ عاشق آسن، تِم ترٛاون پانے۔ تِمن چھُنہٕ وننس نہ تھاونٕے۔ وۄنۍ چھَس بہٕ تیٚلہِ تہِ بیٚیہِ چھَس بہٕ تِمن پننٮ۪ن بیٚنٮ۪ن تہٕ باین رِکویسٹ کران کہِ تُہۍ ترٛٲیِو یِم 1300، یِم مےٚ ووٚن گۄڈے، ییٚمِس اللہ تعالیٰ ہن یِژھ یٲری چھِ کٔرمٕژ۔ سُہ کانٛہہ ترٛایہِ 50، کانٛہہ ترٛایہِ 100، کانٛہہ ترٛایہِ 200، کانٛہہ ترٛایہِ 500۔ یہِ چھُنہٕ مولوی صٲبس گرٕ نیُن کینٛہہ، یہِ چھُنہٕ أمِس گرس لاگُن کینٛہہ۔ اگر أمِس یہِ گرس آسہِ ہا لاگُن، أسۍ دِمہٕ ہاو نہٕ تیٚلہِ کینٛہہ۔ لیکِن یہِ چھُ سانے خٲطرٕ، یَتھ منٛز چھِ أسی، یہِ چھِ أسی آرام کران تہٕ أسی گٔژھِس دِنۍ تہِ۔ کیٛازِ یَتھ منٛز چھِ نبی سٕنٛدۍ تعریٖف بیان گژھان۔ اسی لیے چھَس بہٕ سارنٕے وَنان کہِ تُہۍ کٔرِو ڈونیٹ مولوی صٲبنِس اٮ۪کاوُنٛٹَس، نمبر چھُ دِتھ۔ مےٚ وٲتۍ 4 ؤری وٕچھان یَتھ سۭتۍ، لیکِن مےٚ یہِ طاقت چھُ آسان، تہٕ تہِ چھَس بہٕ دِوان۔ بیٚیہِ چھِ مےٚ کُنہِ ساتہٕ فرمٲیش یِوان، "ژٕ پَر نعت شریٖف"، تہٕ بہٕ چھَس پَران۔ کانٛہہ تہِ نعت شریٖف۔ اوترٕ اوس اَسہِ ییٚتٮ۪ن اَکھ ہمساے، تٔمِس زانہِ ہن سٲری، محمد رجب ڈار صٲب۔ تِم ٲسۍ اَسہِ ییٚتٮ۪ن ہمساے نعت خوان۔ تِم ٲسۍ واریاہ بہتریٖن نعت خوان۔ مےٚ آیہِ واریاہ ییٚتہِ گرٕ کہِ دوٚپُکھ، "ژٕ پَر نعت شریٖف۔" تِہُنٛدُے نعت شریٖف۔ بیٚیہِ دیُت تِموٕے یہِ نعت شریٖف مےٚ، دوٚپُکھ، "ژٕ پَر یِہُنٛد یہِ نعت شریٖف۔" اس لیے چھَس بہٕ سارنٕے رِکویسٹ کران کہِ تُہۍ دِیِو مولوی صٲبَس، کٔرِو تُہۍ اٮ۪کاوُنٛٹَس ڈونیٹ۔ کیٛازِ، مےٚ ووٚن گۄڈَے، اللہ تعالیٰ ہَن ییٚمِس یُتھ طاقت چھُ دیُتمُت، سُہ دی تَمی حِساب۔ کانٛہہ مولوی صٲب چھُنہٕ کٲنٛسہِ لوٗر ہٮ۪تھ کینٛہہ کہِ وۄنۍ دِکھ ژٕے، وۄنۍ دِکھ ژٕے۔ نہ، مےٚ تہِ ووٚن، ییٚمِس طاقت چھُ سُے دی۔ کانٛہہ دی 50، کانٛہہ دی 100، کانٛہہ دی 500، مگر لیکِن کٔرِو۔ تیُتھ کال پَرٕ بہٕ نعت شریٖف، لیکِن کٔرِو۔ یُتھُے بہٕ نعت شریٖف مۄکلاو پٔرِتھ، تہٕ مولوی صٲب گوٚژھ وَنُن کہِ اہن حظ، میٲنِس اٮ۪کاوُنٛٹَس منٛز چھِ آمٕتۍ۔ اِنشاء اللہ، اِنشاء اللہ۔ بیٛاکھ نعت شریٖف۔ مولوی صٲب۔ آ، ؤنِو، ؤنِو۔ اَمہِ پَتہٕ حظ پَرو حامی صٲبُن، گۄڈٕ حظ پَرٕ بہٕ کالٕچ نعت شریٖف۔ چلو، ٹھیٖک چھُ، ٹھیٖک۔ اَتھ تہِ حظ آیہِ فرمٲیش۔ چلو، ٹھیٖک چھُ۔ اَتھ آیہِ بیٚیہِ فرمٲیش، اس لیے پَرٕ بہٕ بیٚیہِ یِہوٚے۔ چلو، ٹھیٖک چھُ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سلامات سوزو۔ ما سوزو نبی تاجدارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ نبی تاجدارس، دِل کِس قرارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ نبی تاجدارس، دِل کِس قرارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ تِمن تشریٖف دِل گژھِ مسروٗر۔ اسہِ دِل حض غم گژھن دوٗر۔ تِمن تشریٖف دِل گژھِ مسروٗر۔ اسہِ دِل حض غم گژھن دوٗر۔ أسۍ چھِ انتظارس دِن دیٖدار۔ أسۍ سمی سٲری کرو آہ زٲری۔ رحمتٕچ نظرا کرن سارنٕے۔ اسن تشریٖف دِل گژھِ مسروٗر۔ رحمتٕچ نظرا کرن سارنٕے۔ دادٮ۪ن دوا پرٛٮ۪تھ بٮ۪مارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ دادٮ۪ن دوا بنے پرٛٮ۪تھ بٮ۪مارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ کعبس گژھنُک سارنٕے تمنا۔ سٲری واتنی گژھِ مدیٖنہ۔ کعبس گژھنُک سارنٕے تمنا۔ سٲری واتنی گژھِ مدیٖنہ۔ زردار ہسے أسۍ منٛگو مُلکِ جبارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ زردارے أسۍ منٛگو مُلکِ جبارس۔ أسۍ چھِ انتظارس دِن دیٖدار۔ مغفرت۔ اِنشاء اللہ أسۍ تَرو تارَس۔ أسۍ چھِ اِنتظارَس دِن دیٖدار۔ اِنشاء اللہ أسۍ تَرو تارَس۔ أسۍ چھِ اِنتظارَس دِن دیٖدار۔ انبیا یکجا کتھ کران اقصیٰ، محرابس منٛز رسولِ خدا۔ انبیا یکجا کتھ کٔرِتھ اقصیٰ، محرابس منٛز رسولِ خدا۔ عظمت گٔے اَتہِ نوٗرِ دستارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ عظمت گٔے اَتہِ نوٗرِ دستارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ اے غلامِ حاضی، کیٛازِ چھُو غمگیٖن؟ پرٛٮ۪تھ غمہٕ کاسہِ از نوٗرِ رحیٖم۔ اے غلامِ، کیٛازِ چھُو غمگیٖن؟ پرٛٮ۪تھ غمہٕ کاسہِ از رسولِ کریٖم۔ صبح اَسہِ سٲنِس پرٛٮ۪تھ کُنہِ کارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ صبحٲے سٲنِس پرٛٮ۪تھ کُنہِ کارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ سلاما سوزو رسولِ تاجدارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ سلاما سوزو نبی تاجدارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ نبی تاجدارس دِل کِس قرارس۔ أسۍ چھِ اِنتظارس دِن دیٖدار۔ باقی وسلام۔ چلو ماشاء اللہ، دِل گوٚو تازٕ آز۔ اللہ تعالیٰ تھٲیِن سلامت۔ مدیحہ بلالن کوٚر پٔزی واقعی دِل تازٕ آز۔ تہٕ البتہ أمِس دِمہٕ بہٕ صُبحَس نعت اَکھ، یہِ کَرِ تَتھ ضروٗر پرٛپریشَن۔ پَگاہ آسہِ سٹوڈیو تہِ اِنشاء اللہ وارٕ کارٕ نوٚو۔ سلام بوز عرشہِ کے تاجدارے، أسۍ چھِ چٲنی غلام تاجدارے۔ یہِ چھُ نعتِ شریٖف اَکھ۔ تہٕ اِنشاء اللہ رحمان، اگر مےٚ یہِ اوس تہٕ یہِ کَرٕ بہٕ أمِس سٮ۪نٛڈ تہٕ صُبحَس پَرِ یہِ، چھُس بہٕ چونُے غلام داغدارے، سلام بوز عرشہِ کے تاجدارے۔ تنزیلہ اعجاز کو ایڈ کرو، نعت پڑھے گی کشمیری میں، 100 روپیز میں اور ڈالوں گا۔ تنزیلہ اعجاز چھَنہٕ ییٚتٮ۪ن کینٛہہ۔ بہٕ کَرٕ گُزٲرِش سارنٕے ناظریٖنَن کہِ اَسہِ روٗدۍ کُل ٹوٹل 1300 رۄپیہِ۔ 40 نفر چھِ لایِو وٕچھان، بیٚیہِ چھِ یوٗٹیوٗبَس پٮ۪ٹھ 10 نفر وٕچھان، گٔے 50۔ 50 نفرَن منٛز یہِ چھا شعار کہِ أسۍ ہٮ۪کو کہِ 1300 موٗجوٗب چھُنہٕ کانٛہہ مسلَے۔ اگر تُہۍ یژھان چھِو، مطلب، یہِ پروگرام گوٚژھ نہٕ تیٚلہِ پَکُن برونٛٹھ کینٛہہ، مطلب، سٲری گٔژھۍ نہٕ لایوَس منٛز یِنۍ، مطلب، یہِ أسۍ کَرو کٲم، اَسہِ چھُ تیٚلہِ الحمدللہ پَنُن یِم اَسہِ سٹوٗڈنٛٹ 200-300 چھِ، أسۍ تھاوو لایوَس منٛز، آسو پَران گرُپَس منٛز نعت شریٖف، نہ گژھِ فیس بُکَس پٮ۪ٹھ لایِو تہٕ نہ گژھِ یوٗٹیوٗبَس پٮ۪ٹھ لایِو۔ اَسہِ چھِ پَنٕنۍ بَچہِ، مطلب، گرُپَس منٛز نفر 100 گژھنَس، 200 گژھنَس، تہٕ تیٚلہِ دِمو تِتھَے کٔنۍ، نہ چھُ پونٛسَے تہٕ نہ چھُ کانٛہہ چیٖز خرچے۔ اگر تُہۍ چھِو یَژھان کہِ نہ، سٹوڈیو گوٚژھ بَنُن، تہٕ تیٚلہِ چھُ رۄپیَس 1300 کَرٕنۍ جمع۔ 50 نفر چھُ، یہِ کُس مسلہٕ چھُ؟ تنزیلہ اعجاز کو پھر سے، تِم ہٮ۪کَن نہٕ گٔژھِتھ ایڈ کینٛہہ۔ زینب جان کو بولو، ڈونیٹ کے بارے میں بولو۔ زینب گوٚبُر میون، السلام علیکم۔ زینب بیٹا، میوٗٹ آن کرو۔ ؤنِو حظ۔ گوٚبُر میون، یِم چھِ عراق پٮ۪ٹھ وٕچھان کہِ زینب جان کو بولو، ڈونیٹ کے بارے میں بولو۔ مطلب، ژٕ تہِ وَن سا سٹوڈیو کِس پونٛسہٕ کِس بارَس منٛز، یِم اَسہِ 1300 یہِ، مطلب، پَرٕ چھِ اَسہِ۔ آج میں نے فیس بک پہ دیکھ رہا ہوں۔ حُرا شوکت، أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ مدیحہ بلال ٲس نعت شریٖف پَران تہٕ تۄہہِ دِتوٕ اَمہِ ساتہٕ، میں نے پانچ سٹارز دیے فیس بک پر۔ چلو، اللہ تعالیٰ تھٲینو سلامت، رۄب دِیِن تھٲینو زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرنو عطا۔ گوٚبُر میون، ژٕ کیٛاہ چھَکھ وَنان اَتھ مُتعلِق؟ آ۔ مۄسَم سَمیووا کینٛہہ؟ بس 1300 چھُ کُل ٹوٹل پَرٕ۔ مۄسَم، وۄنۍ حظ پَرٕ بہٕ پَتہٕ اَمہِ پَتہٕ بیٛاکھ نعتِ شریٖف۔ ؤنِو تُہۍ یِمَن کیٛاہ چھِ وَنان؟ لیکِن مےٚ ٲس تھٲومٕژ یِہوٚے اُمید کہِ یِمو آسہِ ترٛوومُت، یِم 1300 رۄپیہِ آسن یِمو ترٛٲومٕتۍ۔ یہِ چھُنہٕ کینٛہہ مسلہٕ کینٛہہ، اَمہِ سۭتۍ نہ بَنہِ کٲنٛسہِ ہُنٛد گَرٕ نہٕ کینٛہہ نہٕ، اَمہِ سۭتۍ ہیٚکہِ نہٕ مکانہٕ بٔنِتھ کینٛہہ۔ یہِ چھُ سٹوڈیوَس خٲطرٕ۔ پونٛسہٕ چھِ ییٚتی ترٛاوٕنۍ، یہِ چھُ سورُے ترٛاوُن ییٚتی۔ لیکِن اگر کٲنٛسہِ بٲیِس یا کٲنٛسہِ بیٚنہِ مدد کرو، سُہ چھُ تور کیُتھ۔ لیکِن یہِ باقٕے یِم پونٛسہٕ وونٛسہٕ، یِم چھِنہٕ تور کِتھۍ کینٛہہ۔ بوٗزِو۔ اسی لیے چھَس وَن ژٕ گوٚبُر میون۔ وَن ژٕ گوٚبُر میون۔ اسی لیے چھَس بہٕ سارنٕے رِکویسٹ کران کہِ 1300 رۄپیہِ چھُنہٕ کِہیٖنۍ تہِ مسلہٕ۔ اگر أسۍ وٕنکیٚن مولوی صٲبَس مدد کرو، یہِ چھُ سانہِ خٲطرٕ تہِ، یہِ چھُ چینلہِ ہٕنٛدِ خٲطرٕ تہِ۔ اَتھ چینلہِ پٮ۪ٹھ چھُنہٕ آسان کینٛہہ، تُہۍ ہیٚکِو یہِ پیج چیک تہِ کٔرِتھ، اَتھ منٛز چھُنہٕ غلط آسان کِہیٖنۍ، اَتھ پٮ۪ٹھ چھِ صرف نعت خوٲنی گژھان، اَتھ منٛز چھِ صرف نبی سٕنٛدۍ تعریٖف آسان، بیٚیہِ چھُ اَتھ منٛز صرف آسان کوسچن گژھان۔ کوسچن تہِ چھِ اَتھ منٛز گژھان، تَتھ منٛز تہِ چھُ اَسہِ فٲیدٕ، کیٛازِ یُس کوسچن اَسہِ پَتہ چھُ آسان یا کُنیُک آنسَر چھُنہٕ اَسہِ پَتہ آسان، سُہ تہِ چھُ اَسہِ تَمی منٛز نیران۔ بیٚیہِ چھِ أسۍ آسان شام پٮ۪ٹھ کھۄفتَن تام کورس، یُس مےٚ راتھ تہِ ووٚن۔ اسی لیے چھَس بہٕ وَنان، تُہۍ اگر شِیر، یہِ واتہِ ہا باقیَن تام تہِ، تہٕ تِم تہِ وٕچھ ہن، تِم تہِ کَرِہن کینٛہہ ڈونیٹ۔ لیکِن تُہۍ چھِو نہٕ شِیَرٕے کَران، اگر تُہۍ کٔرِو شِیر، کیٛازِ اَمہِ سۭتۍ واتہِ ہا اَسہِ تہِ مدد تہٕ تِہُنٛد اوس ٲسۍتھٕے، کیٛازِ تِمَن تہِ واتہِ ہا سہوٗلیت، کیٛازِ تِم تہِ ہیٚچھِ ہن کینٛہہ۔ کیٛازِ اسی لیے چھَس بہٕ سارنٕے رِکویسٹ کَران کہِ تُہۍ کٔرِو مولوی صٲبنِس اٮ۪کاوُنٛٹَس کینٛہہ ڈونیٹ۔ مولوی صٲب، ؤنِو بیٚیہِ باقٕے کیٛاہ چھُ تُہۍ وَنُن؟ باقٕے چھُ یِہوٚے مُدعا مقصد اَسہِ لایوَس منٛز وَنُن کَتھ۔ اِنشاء اللہ، یہِ چھُس بہٕ لایوَس منٛز، یہِ تھٲیزیو سِکریٖن رِکاڈِنٛگ تہِ۔ اگر اللہ تعالیٰ سُنٛد یَژھُن اوس، اِنشاء اللہ یِنہٕ وول آسہِ وقت، یہِ چینل، ییٚمہِ چینلہِ ہٕنٛدۍ بچہِ یِم تہِ نعتِ نبی صلی اللہ علیہ وسلم یا کویِز پروگرامس اندر برونٛٹھ کُن پکن، تہٕ تِم بچہِ آسن ضروٗر مدیٖنہ پاکٕچ زیارت کران اِنشاء اللہ الرحمن، یعنی عمرہس کُن گژھن روان۔ تہٕ أسۍ کرو گُزٲرِش، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، کہِ 1300 رۄپیہِ چھُنہٕ کانٛہہ مسلہٕ کینٛہہ۔ تہٕ أسۍ کرو گُزٲرِش، أسۍ تھاوو یِتھ کٲٹھۍ ڈونیٹ کہِ أسۍ وَنو نہٕ سٲری دِیِن اَکے ساتہٕ، میں 200 روپے ڈالوں گا، تنزیلہ اعجاز کو ایڈ کرو۔ بٹ شاہد صٲب، تِم ہٮ۪کن نہٕ ایڈ گٔژھِتھ جِگر کینٛہہ۔ اگر تِم یِہن اورَے، بہٕ کَرٕہاکھ تِم ییٚتٮ۪ن ایڈ۔ تہٕ تِمن شاید ڈاٹا مۄکلیوا کیٛاہ گوٚوا، تہٕ اَوٕ موٗجوٗب ہٮ۪کَکھ نہٕ بہٕ تِم ایڈ کٔرِتھ کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ تِمن، مطلب، مےٚ چھُ یَتھ اَتھَس منٛز چھُم یوٗٹیوٗب والٮ۪ن خٲطرٕ لایِو چلان۔ أکیٛاہ یِتھ کٔنۍ تَریو تۄہہِ سَمٕجھ، أکیٛاہ اگر تۄہہِ تَران آسِوٕ سَمٕجھ، تہٕ یَتھ اَتھَس منٛز چھُم فون، تہٕ وۄنۍ کِتھ کٔنۍ ہٮ۪کہٕ بہٕ تِمَن میسیج کٔرِتھ کہِ تُہۍ یِیِو یَتھ منٛز؟ البتہ اگر تِمَن میٛٲنۍ آواز آسہِ واتان، تِم یِیِن تہٕ أسۍ کَروکھ تِم ایڈ۔ تہٕ یہِ چھُنہٕ کانٛہہ، مطلب، یہِ چھُ سٹیڈیو بَنان۔ مےٚ باسان پوٗرٕ کشمیٖرٕکۍ بَچہِ چھِ یَتھ منٛز گژھان جمع۔ تہٕ اگر سٲنِس کشمیٖرَس منٛز وُنہِ وٕچھ مےٚ، شاید کٲشِر داستان نیوٕز آصفہ بشیٖر چھِ تَتھ شاید چلاوان۔ وُنۍ اوس کشمیٖر کٮ۪ن سڑکہِ پٮ۪ٹھ نفر اکھ، سُہ اوس کٔشیٖرِ ہُنٛدُے، تہٕ تِم ٲسۍ شراب شاید غٲلباً، شراب ٲسۍ تِم چٮ۪وان، تہٕ پتہٕ اوس نہٕ تٔمِس پنٕنۍ مغز تہِ برابر پوٗرٕ کِہیٖنۍ۔ انشاء اللہ زینب جان کو بھی عمرہ کروائیں گے انشاء اللہ، میری دعا، انشاء اللہ، انشاء اللہ۔ مےٚ ووٚن گۄڈَے کہِ یِم تہِ بَچہِ ییٚتہِ انشاء اللہ فارغ گژھن، یِمَن گژھِ ڈایریکٹ آسٕنۍ مدیٖنہ پاکٕچ انشاء اللہ۔ یِنہٕ وول چھُ وقت، بَچہِ چھِ جُڑان اَسہِ سۭتۍ، بَچہِ چھِ بیدار گژھان۔ اگر بہٕ بَچَن نِش کَرٕ نا یہِ ڈونیشَن، مطلب یُس اَسہِ کلاس چھُ، مطلب اَسہِ یِم گرُپ چھُ، مطلب بَچَن ہِنٛدۍ چھِ اَسہِ أکِس گرُپَس منٛز 200، بیٚیہِ چھِ اَسہِ اِسلٲمی بیٚنہِ 90 کورِ یِم شام پٮ۪ٹھ کھۄفتَن کلاس چھِ دِوان۔ اگر بہٕ تِمَن نِش یہِ ڈونیشَن کَرٕ نا، مےٚ باسان أکِس مِنٹَس منٛز گژھِ یہِ۔ مگر بہٕ کیٛازِ چھُس نہٕ تِمَن پٮ۪ٹھ یہِ بار ترٛاوان؟ تِکیٛازِ سٲنۍ بَچہِ چھِ بیدار گٔمٕتۍ سٲری۔ یہِ چھِ سارنٕے پَے، لایوَس منٛز چھُ آفتاب صٲب 1300 منٛگان، یہِ کُس سِکیان آسہِ، یہِ کُس 1300 رۄپیہِ، یہِ کُس مسلہٕ آسہِ۔ تہٕ بہٕ کَرٕ دُعا اللہ رب العزتَس کُن، بہٕ دَپَس، پروردگارا، یِمو وٕنیُک تانٮ۪تھ دیُت۔ ہاں، وَن سا۔ بس مےٚ ووٚن وٕنۍ تہِ کہِ 1300 رۄپیہِ چھُنہٕ کانٛہہ مسلہٕ کینٛہہ، کہِ اگر کانٛہہ 100 رۄپیہِ دی، اللہ تعالیٰ کَرٮ۪س تِمو منٛز ساسَن منٛز یٲری، کَرورَن منٛز یٲری، بیٚیہِ تھایَکھ صحت، صحتٕچ یٲری کَرٮ۪کھ۔ لیکِن اگر تُہۍ کٔرِہِو ڈونیٹ، کیٛازِ تُہۍ چھِو، أسۍ چھِ سٲری ییٚتٮ۪ن نبی سٕنٛدۍ عاشق، وٕچھَن وٲلۍ تہِ چھِ ییٚتٮ۪ن نبی سٕنٛدۍ عاشق، خۄداے سٕنٛدۍ عاشق۔ اس لیے چھَس بہٕ سارنٕے رِکویسٹ کران کہِ تُہۍ ترٛٲیِو، یَتھ کٔرِو تُہۍ یہِ ڈونیٹ، کیٛازِ 1300 رۄپیہِ چھِ، زیادٕ رقم چھُنہٕ کینٛہہ اورٕ۔ مےٚ ووٚن گۄڈَے، اگر کانٛہہ 100 رۄپیہِ دی، اللہ تعالیٰ کَرٮ۪س ساسَن منٛز یٲری۔ بیٚیہِ دِیَس صحت، کیٛازِ صحت چھُ بوٚڑ چیٖز۔ ییٚلہِ اِنسانَس صحت آسہِ، تیٚلی چھِ پونٛسہٕ تہِ۔ ییٚلہِ اِنسان صحت آسہِ، تیٚلی زینہِ سُہ پونٛسہٕ، تیٚلی ہیٚکہِ سُہ گَرٕ وَرٕ پَکنٲوِتھ۔ وۄنۍ ییٚلہِ نہٕ اِنسانَس صحتٕے آسہِ، پَتہٕ ٲسۍتَن خبر کۭتیٛاہ پونٛسہٕ، گاڑِ ٲسۍتَن، مکان ٲسۍتَن، لیکِن سُہ تِم پَتہٕ تِم چیٖز کَتھ کِتھۍ؟ بیٚیہِ چھِ یہِ پونٛسہٕ وونٛسہٕ، یِم گاڑِ مکان، یِم چھِ ترٛاوُن سورُے ییٚتی۔ یہِ چھُنہٕ تور کیُتھ نیُن، تور چھُ صرف کفن نیُن بس، بیٚیہِ چھِ پَنٕنۍ عملہٕ ہن نِنۍ۔ اس لیے چھَس بہٕ وَنان، یہِ تہِ چھُ اَکھ ثوابٕے ییٚتٮ۪ن، اگر أسۍ مولوی صٲبَس ییٚتٮ۪ن مدد کَرو، یہِ تہِ چھِ اَکہِ قٕسمٕچ اَکھ عملہ۔ أسۍ چھِ عمل ییٚتٮ۪ن زیننہِ آمٕتۍ، اسی لیے چھَس بہٕ وَنان، یہِ عمل تہِ نِمو أسۍ، کیٛازِ ثواب، وٕنکٮ۪ن چھِ أسۍ ییٚتٮ۪ن ثواب زینٕنۍ، کہِ ثواب زینہاو أسۍ وٕنکٮ۪ن ییٚتٮ۪ن۔ بیٚیہِ چھُ اَکھ حدیٖث کہِ دَپان چھِس، ایک مسلمان دوسرے مسلمان کا بھائی ہے۔ اس لیے چھَس بہٕ سارنٕے وَنان کہِ تُہۍ کٔرِو مولوی صٲبَس ڈونیٹ۔ کیٛازِ وٕنکٮ۪ن چھِ اَسہِ یہِ چَنَل واریاہ زیادٕ ییٚتٮ۪ن سپوٹ کَران، یَتھ منٛز چھِ أسۍ ہیٚچھان۔ کیٛازِ یہِ نہٕ مےٚ پانَس پَتہ ٲس، تہِ تہِ ہیوٚچھ مےٚ ییٚتٮ۪ن۔ کیٛازِ کوسچن چھِ ییٚتٮ۪ن گژھان واریاہ، کیٛازِ اَسہِ چھَنہٕ آسان پانَس تہِ کینٛہہ پَتہ۔ گۄڈَے چھُ سمندر، علم چھُ سمندر، اَتہِ چھِنہٕ پَتہ تہِ آسان کینٛہہ کہِ اگر وٕنہِ چھُنہٕ کٲنٛسہِ کینٛہہ بِلکُلٕے کینٛہہ علم تہٕ، لیکِن وۄنۍ تیٚلہِ تہِ سانہِ کھۄتہٕ زانَن وٲلۍ چھِ، یۄس وٕچھَن وٲلۍ چھِ اَسہِ سانہِ کھۄتہٕ زانَن وٲلۍ۔ اس لیے چھَس بہٕ تِمَن تہِ رِکویسٹ کران، 1300 رۄپیہِ چھُنہٕ کِہیٖنۍ تہِ مسلہٕ۔ اگر مولوی صٲبَس تُہۍ اٮ۪کاوُنٛٹَس کٔرِہِو ڈونیٹ، تہٕ اَسہِ تہِ واتہِ ہا اَمہِ سۭتۍ مدد، تۄہہِ تہِ واتہِ ہا مدد، کیٛازِ وٕنکیٚن وٕچھوٕ تُہۍ سٹوڈیو کِتھ کٲٹھۍ اوس یہِ، یوٗٹیوٗبَس پٮ۪ٹھ تہِ ٲسۍ نہٕ ہٮ۪کان أڑۍ وٕچھِتھ کینٛہہ۔ اس لیے اَسہِ وٕنکیٚن تہِ کۭتیٛاہ نفر چھِ وٕچھان، اگر کانٛہہ 50 یا 100 ترٛایہِ، کیٛازِ اَسہِ گژھِ ہا وٕنکیٚن یَتھ سٹوڈیوَس مدد، کیٛازِ پگاہ کَرٕہاو أسۍ اَصٕل پٲٹھۍ یہِ لایِو سٹارٹ۔ مولوی صٲب، ؤنِو وۄنۍ تُہۍ کیٛاہ چھِو وَنان، تہٕ اَمہِ پَتہٕ پَرو نعتِ شریٖف۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ اَسہِ سۭتۍ چھُ عزیٖز اکھ، یُس کشمیٖرَس منٛز فیمس چھُ، ساروی کھۄتہٕ فیمس چھُ یہِ کشمیٖرَس منٛز۔ مومِن ولاگ چھُ أمِس چینل، تہٕ یہِ ٲسِو تُہۍ سٲری زانان۔ تہٕ چلو، ماشاء اللہ، کٔمۍ تام عزیٖزن شبیٖر احمد صٲبن ترٛوو 100 رۄپیہِ، اللہ تعالیٰ تھٲینَس قبوٗل۔ وۄنۍ روٗدۍ 1200۔ تہٕ یہِ عزیٖز تہِ چھُ، یہِ چھُ لۄکُٹ بچہِ، یہِ تہِ چھُ سون کمپٹِشن وٕچھان۔ اللہ تعالیٰ تھٲینَس سلامت۔ اُہُنٛد تہِ اَتہِ، مطلب، سوٗز أمۍ دِل۔ یہِ چھُ مومِن ولاگرز کِنہٕ کیٛاہ چھُ أمِس اَتھ چینلہِ ناو؟ یہِ اوس پَرُس، اوس یہِ شاید یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ زیادٕ وایرل۔ اللہ تعالیٰ تھٲیِن سلامت۔ یہِ چھُ واریاہ بَڑٕ اَصٕل۔ اللہ تعالیٰ کٔرِن کامیٲبی عطا۔ تہٕ أمِس تہِ ہر وقتہٕ عزت، رٲچھ رفاقت کٔرِن۔ البتہ یہِ چھُس بہٕ وعدٕ دِوان، اَکھ پرٛامِس کوٚر مےٚ یہِ کہِ عمرہ ہسا آسہِ انشاء اللہ الرحمن۔ یَتھ منٛز چھُ اَسہِ یہِ وَنان، میری طرف سے انشاء اللہ عمرہ ہوگا زینب جان کے لیے، بس زینب جان کو بولو دعا کرو میرے لیے پلیز۔ تِم کَرَن انشاء اللہ دعا سانہِ خٲطرٕ۔ انشاء اللہ وقت آسہِ، یِم اَتھ منٛز فٔسٹ پوزیشن آسَن، یِم فٔسٹ پوزیشن آسَن، یہِ تھٲیزیو تُہۍ یاد، مطلب، اَمہِ قادری ٹیٖم منٛز، چاہے بایِز آسنا، چاہے گٔرلٕز آسنا، ووٗمٮ۪نٕز لِنک آسیا، چاہے بایِزَن ہٕنٛز لِنک آسیا، یہِ چھُنہٕ کانٛہہ تنظیٖم کینٛہہ، نہ چھِ کانٛہہ مکتبہ فکر۔ انشاء اللہ مدیٖنہ پاکٕچ ڈایریکٹ گٔژھ آسٕنۍ، پَنُن قٲفلہٕ گوٚژھ اَتھ نیرُن۔ یہِ چھُس بہٕ لایوَس منٛز پرٛامِس کران، کیٛازِ وۄنۍ تہِ گوٚو مےٚ واریاہ شوق۔ مسرت نذیٖر، یِم وَنَن کوسچن اَکھ، ؤنِن، یِمَن چھُ میون اِجازت، تِم ہٮ۪کَن ؤنِتھ۔ ییٚلہِ حضوٗر صلی اللہ علیہ وسلم معراجَس کھٔتۍ، تِمَن ترٛٲے اللہ تعالیٰ ہَن برٛونٛہہ کَنہِ زٕ پیالہٕ، تِمَن پیالَن منٛز کیٛاہ اوس؟ أکِس منٛز اوس حلال، بیٚیِس منٛز اوس حرام۔ آنسر چھا حظ ٹھیٖک؟ غلط، غلط جواب۔ چلو، ماشاء اللہ۔ صحیح، تہٕ أکِس منٛز اوس حلال، أکِس منٛز اوس حرام، مگر ناو چھُ وَنُن، کیٛاہ کیٛاہ اوس تِمَن منٛز۔ اچھا، اچھا۔ توصیف احمد، توصیف بٹ، 100 رۄپیہِ، اللہ تعالیٰ تھٲیِن قبوٗل۔ وۄنۍ روٗدۍ 1100 رۄپیہِ۔ مان ژٕ، بٔڑ بار غلطی کرے مےٚ، اگر نہٕ مےٚ آز یوٗٹیوٗبَس پٮ۪ٹھ یِتھ کٔنۍ لایِو دِژیو۔ واریاہ نفر چھِ تِم، یِم لایِو چھِ وٕچھان یوٗٹیوٗبَس پٮ۪ٹھ۔ مولوی صٲب۔ ؤنِو حظ۔ مولوی صٲب، ییٚمۍ ترٛٲے، یِم بٹ شاہدَن ترٛٲے 200 رۄپیہِ۔ چلو، اللہ تعالیٰ تھٲینَس قبوٗل، رۄب دِیٖنَس زیادٕ زیادٕ۔ وۄنۍ چھَس بہٕ سارنٕے کران رِکویسٹ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ تہٕ وۄنۍ کٔرۍتو تُہۍ تہِ کینٛہہ ڈونیٹ۔ کیٛازِ وٕنکٮ۪ن اگر أسۍ مطلب وٕنکٮ۪ن نفر 50 وٕچھن، تُہۍ ترٛٲیِو ہَتھٕے ہَتھٕے یا 50 50، 50 تہِ چھُنہٕ وۄنۍ کینٛہہ مسلہٕ کینٛہہ۔ آز چھِ کھٮ۪وان شُرۍ دۄہَس 1000، 2000، یہِ چھُ کھٮ۪تھٕے شُرۍ۔ لیکن وۄنۍ 50 رۄپیہِ کُس مسلہٕ چھُ؟ اسی لیے چھَس بہٕ سارنٕے رِکویسٹ کران کہِ تُہۍ کٔرۍتو ڈونیٹ۔ شیخ اعجاز احمد، أمۍ ترٛٲے 1100 منٛز وٲلۍتو بیٚیہِ 200 رۄپیہِ، اَتہِ روٗدۍ 900 رۄپیہِ۔ مولوی صٲب، یِمو تہِ سوٗزۍ 200 رۄپیہِ کہِ یِمن تہِ کٔرِن اللہ تعالیٰ 200 کرورن ہٕنٛز یٲری۔ مولوی صٲب، یہِ، مطلب، یِمو تہِ سوٗز یِمن تہوار تہٕ اِنصاف، یِمن تہِ پیوٚو دِلس پٮ۪ٹھ تھوڑا اثر کہِ یِمن تہِ آو اِنصاف، تہٕ یِمو تہِ ییٚمہِ غرضہٕ سوٗزِکھ، اللہ تعالیٰ کٔرِنَکھ سُہ مُراد تہِ پوٗرٕ۔ وۄنۍ چھِ 900۔ کینٛہہ دوٚپُن، یِم 900 ہسا ترٛاوٕ بہٕ پانے۔ تہٕ البتہ تھاوٕ بہٕ یاد کٔرِتھ، بہٕ کَرٕ یہِ اٮ۪ناوُنسمٮ۪نٛٹ سارنٕے دۄن تھی۔ وقت واتہِ، وقت واتہِ، یہِ تھٲیزیو غور و فِکر سٲری۔ وقت واتہِ، اِنشاء اللہ الرحمن، یۄس أسۍ کٲم کران چھِ، گۄڈٕنِچی کَتھ چھِ أسۍ، اِنشاء اللہ، بہٕ چھُس نہٕ لُکَن ہُنٛد رِزیوٗم، یعنی کہِ یُس مےٚ رِزَلٹ مِلان چھُ، بہٕ چھُس نہٕ سُہ لایوَس منٛز کھالان کینٛہہ۔ لُکَن ہٕنٛز رِکاڈِنٛگ، لُکھ کیٛاہ چھِ وَنان، مطلب، لُکَن ہُنٛد مُدعا مقصد کیٛاہ چھُ، تہٕ نہ چھُس بہٕ یہِ کھالان، نہ کھالہٕ بہٕ یہِ زانٛہہ۔ کیٛازِکہِ سُہ چھُس بہٕ تھاوان پٔرسٕنَل، البتہ پنٛنہِ طرفہٕ پٔرسٕنَل ٹیٖمَس چھُس ہاوان لُکھ کیٛاہ چھِ وَنان اَسہِ مُتعلِق رِکاڈِنٛگ منٛز۔ تہٕ أسۍ کَرو گُزٲرِش، یِم تہِ سٲنۍ ناظریٖن آسَن، مدیحہ بِلالَن یُس اعلان کوٚر، البتہ کَرٕ بہٕ گُزٲرِش، یِم ٲسۍ 3000 رۄپیہِ۔ سون ضمیٖر کوٗتاہ چھُ گوٚلمُت، سون ضمیٖر کوٗتاہ چھُ، آز باسیو مےٚ یہِ سیوٚد۔ تُہۍ گٔژھتو ناراضٕے۔ مےٚ چھِ پانَس ییٚتٮ۪ن لَرِ، ییٚتٮ۪ن پانَس تہِ بٔچی شۄنٛگِتھ۔ مطلب، سیوٚد باسیو مےٚ آز ضمیٖر پَنُن شۄنٛگِتھ کہِ 3000 پٮ۪ٹھ کوٚر پبلِکَن شک۔ 3000 رۄپیَن پٮ۪ٹھ باسیو مےٚ آز سیوٚد۔ یہِ چھُسو بہٕ تۄہہِ واضح کٔرِتھ وَنان۔ مطلب، یۄس یَتھ منٛز کٲم گژھان چھُ، کانٛہہ اکھ نعت خوان کٔرِنۍ جموں کشمیٖرُک، مطلب، ثٲبِت کٔرِتھ کہِ آفتاب صٲبَن دیُت نہٕ اَسہِ اٮ۪نٹَر گژھنہٕ کینٛہہ، کانٛہہ اکھا تہِ۔ البتہ یہِ چھُس بہٕ وعدٕ دِوان، اِنشاء اللہ، اگر اللہ تعالیٰ سُنٛد یَژھُن اوس، ماہِ مُبارک پَتہٕ گوٚژھ یہِ چینل پَنُن پان سورُے کینٛہہ پَکناوُن، سورُے اِنشاء اللہ الرحمن۔ یہِ چھُس بہٕ گُزٲرِش سارنٕے کَران، اِنشاء اللہ۔ یہِ باسیو مےٚ آز گۄڈٕنِکہِ لَٹہِ، مطلب، گۄڈٕنِکہِ لَٹہِ باسیو مےٚ آز، گوٚو مےٚ پنٛنِس پانَس منٛز پانَس شرم کہِ یہِ گٔے میٛٲنۍ کوٗر، مطلب، یا ییٚتٮ۪ن چھِ زینب یا مدیحہ چھِ، مطلب، یہِ گوٚو مےٚ واریاہ فیٖل، محسوٗس۔ یوٗت تہِ چھا کہِ أسۍ ییٖتیٛاہ گِریمٕتۍ۔ تہٕ یوٗتاہ ٹایم لوٚگ اَسہِ، 2 گھنٹہٕ تہٕ 16 مِنَٹ پونٛسہٕ خٲطرٕ۔ بوٗزِو کَتھ، وۄنۍ وَنو لاسٹٕچ کَتھ۔ یہِ وَنہٕ ہا نہٕ کینٛہہ، یہِ چھُس بہٕ ییٚمہِ کورِ وَننووُس۔ حضوٗر علیہ الصلوۃ والسلام اوس نماز پَرناوان۔ ییٚلہِ تاجدار نماز اوس پَرناوان، پَتہٕ اوس نفر اَکھ، نفر اَکھ کیٛاہ اوس؟ أمِس کٔرٕکھ تھپھ، دوٚپُکھ، "ژٕ کیٛازِ چھُکھ نٮ۪ماز پٔرِتھ ژَلان؟" دوٚپنَکھ، "بہٕ چھُس ژَلان اَوَے، تِکیٛازِ اَسہِ چھِ بٲژَن دۄن اَکُے لِباس۔" یہِ بوٗزیو غور و فِکر، بوٗزیو یِم پنٛنِس پانَس مالدار تہٕ باقٕے باقٕے چیٖز چھِ سَمجھان، تِمَن چھُس بہٕ گُزٲرِش کَران۔ أمِس دوٚپُکھ، "اَسہِ حظ چھُ اَکُے لِباس، بہٕ چھُس لاگان، بہٕ چھُس پَران نٮ۪ماز باجماعت مٔشیٖدِ منٛز۔ وۄنۍ چھُ میٛٲنۍ گَرٕ واجٮ۪نۍ، بہٕ چھُس دَپان تٔمِس ما گژھِ قضا نٮ۪ماز، اَوَے چھُس بہٕ گَرٕ ژَلان تہٕ اَسہِ چھُ بٲژَن دۄن اَکُے لِباس، بہٕ چھُس لِباس کَڑان تہٕ پنٛنہِ خانٛدارنہِ دِوان تہٕ سۄ چھِ نٮ۪ماز پَران۔" پَتہٕ کوٚر رسوٗلِ کریٖم صلی اللہ علیہ وسلمو فرمووُس، ییٚلہِ بوٗز تاجدارَن، دوٚپنَس، "وَن کیٛاہ گژھی؟" دوٚپنَس، "ژٕ وَن کیٛاہ گژھی، بہٕ دِمَے۔" یوٗت کوٚرُس مال عطا، یوٗت کوٚرُس مال عطا حضرت رسوٗلِ اکرم صلی اللہ علیہ وسلمو، یہِ بَنیو بوٚڑ بار رئیٖس نفر۔ دُعا کوٚرنَس رۄب سٕنٛدِ بارگاہہِ منٛز، رۄبَن کوٚرُس مال عطا۔ پَتہٕ سوٗز تٔمِس نبیَن صلی اللہ علیہ وسلمو، فرمووُس، "مالُک زکوٰۃ دِیِو۔" تٔمۍ ووٚن تٔمۍ نفرَن تیُتُے تَتہِ تِمَن، دوٚپنَکھ، "بہٕ اَنہٕ پانَے۔" یُتُے ووٚنُن، دیُتُن نہٕ کینٛہہ، دوٚپُن، "بہٕ اَنہٕ پانَے۔" نکار کوٚرُن نہٕ کینٛہہ، تاجدارَن روٚٹ نہٕ تُہُنٛد مالُک زکوٰۃ کینٛہہ۔ پَتہٕ یہِ تھٲیزیو غور و فِکر، یہِ چھُنہ پنٛنِس پانَس أڑۍ آسان سَمجھان، مطلب، واریاہ واریاہ طریٖقہٕ ایٹسِٹرا، تہٕ پَتہٕ دی ہا اِنسان رۄپَے اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ سُہ چھُنہٕ مےٚ باسان، مطلب، پَیی چھا پَتہٕ پروردگار قبوٗل کَرِ نہ کَرِ، سُہ چھُ دیٖگر سوال۔ البتہ بہٕ وَنہٕ یہِ کَتھ، ییٚمہِ ساتہٕ مےٚ یہِ پانہٕ نعت کمپٹِشن کھوٗل، مےٚ ٲس دِلچسپی خطرناک، مگر لُکن ہِنٛدِ کنٹرورسی موٗجوٗب اوس مےٚ دِل ہُنٛدریومُت۔ پَتہٕ ییٚلہِ مےٚ رۄپیہِ 10 ضروٗرت ٲس پٮ۪وان، مطلب، واریاہ پونٛسہٕ ٲسۍ پٮ۪وان کُنہِ ساتہٕ ضروٗرت، پَتہٕ اوسُس بہٕ، یِم اَسہِ، مطلب، سٲنۍ ناظریٖن وٕچھن وٲلۍ آسان، پَتہٕ ٲسۍ یہِ مدیحہ بلال، یِتھ کٔنۍ زینب ریاضس چھِ وٕنکیٚن کانٛہہ 100، 200، 300، 500، 1000 انعام دِوان۔ گۄڈٕنیتھ بٔچی چھِ ٹنٛگمرگہِ ہٕنٛز بٔچی اکھ، پَتہٕ چھِ یہِ، یِمو اَتھ چینلہِ سپورٹ کوٚر۔ اَسہِ اوس نہٕ پٮ۪وان زیادٕ، مطلب، لُکن نِش گژھُن تہِ کینٛہہ۔ پَتہٕ ٲسۍ أسۍ دَپان، "دِیِو پونٛسہٕ"، دِوان ٲسۍ خلق پونٛسہٕ تہٕ مگر یِم بٔچی ٲسۍ تھاوان، اگر کانٛہہ یِمن انعام دِیہِ ہا 100، 200، کمپٹِشن اوس چلان، یِم تہِ ٲسۍ ترٛاوان أتھۍ تہٕ پَکان اوس سلسلہٕ۔ گوٚو، اَوَے گوٚو مےٚ پَتہٕ دِلچسپی، مےٚ دوٚپ پانہ، یہِ چھُ مےٚ خٲطرٕ شرم چھُ آز۔ کیٛازِ؟ یِم بٔچی چھِ، یِمن چھُ کانٛہہ دِوان پَنُن انعام، یِم چھِ ترٛاوان ییٚتھۍ۔ کیٛاہ یِہُنٛد یہِ انعام کھسہِ نا وَٹہِ؟ تہٕ بیٚیہِ تہِ چھِ مٲلِس منٛگان پاکٮ۪ٹ مٔنی۔ تہٕ سُہ پاکٮ۪ٹ مٔنی تہِ چھِ ییٚتھۍ کران۔ تہٕ بَچہِ چھُ نَتہٕ لیز، کُرکُرے وغیرہ یِم چیٖز پَسنٛد چھِ آسان، اَوَے موٗجوٗب۔ اِنشاء اللہ وۄنۍ دِمہٕ بہٕ ساتَس، یِم زٕ تماشہٕ ٲسۍ نا وٕچھان، واریاہ ٲسۍ اَتھ منٛز تماشہٕ تہِ وٕچھان، تِمَن چھُس گُزٲرِش کران، عیٖد کٔرِتھ وٕچھزیو اِنشاء اللہ بہتریٖن سٹوڈیو آسہِ قادری آفتاب، یُس اَسہِ مِشن چھُ، یہِ آسہِ کشمیٖرَس منٛز گۄڈٕنیُک سٹوڈیو، ییٚتٮ۪ن مکتبِ فِکر کانٛہہ بِلا، مطلب، بِلا تشبیہ کانٛہہ فتنہٕ فسادو بغٲر یُس تَتھ سٹوڈیوَس منٛز یِیہِ، تٔمِس گوٚژھ پَے لَگٕنۍ شبِ معراج، شبِ برات، شبِ قدر، کۄم جنگ کَمہِ ساتہٕ گٔے، جنگِ تبوک، جنگِ بدر، اِسلامَس منٛز کٔمۍ چھُ گۄڈٕنیتھ مال وقف کوٚرمُت، نبی رحمتَس کٔژ گَرٕ واجنہِ ٲسۍ، کۭتیٛاہ اولاد ٲسۍ، یِم چیٖز گٔژھۍ بَچَس پَے آسٕنۍ۔ اِنشاء اللہ یِہوٚے سٹوڈیو بَناوو أسۍ، عیٖد کٔرِتھٕے آسہِ اِنشاء اللہ الرحمن۔ تُہۍ کٔرِو دُعا، اگر کٲنٛسہِ سانہِ طرفہٕ تکلیٖف آسہِ ووتمُت، تہٕ اِنشاء اللہ یہِ مسلہٕ تہِ مۄکلاوو أسۍ، یہِ 3300 منٛگٕنۍ لُکَن منٛز، تہٕ پَتہٕ یِہوٚے عجیٖب آیَس منٛز زِندگی ہُنٛد فیٖل گژھان۔ یہِ گوٚو نہٕ مےٚ آز برداشت کینٛہہ۔ اِنشاء اللہ الرحمن، یِم اَسہِ پَنٕنۍ کم از کم ٹیٖم 40 نفر چھِ گرُپَس اَندَر کٲم کران، یا تۄہہِ منٛز آسہِ کانٛہہ عزیٖز یُس ریٚتۍ بعد پانَے آسہِ دَپان، "بہٕ حظ دِمہٕ یہِ چینلہِ خٲطرٕ"، یِتھ کٔنۍ یِمو نہٕ آزو بعد لایِو کینٛہہ۔ بہٕ کَرٕ لایِو بنٛد، بہٕ کَرٕ نعت خوٲنی بنٛد، مگر یِتھ کٔنۍ تۄہہِ پونٛسہٕ منٛگہو نہٕ کینٛہہ۔ کیٛازِکہِ واریاہ باسیو مےٚ آز پنٛنِس پانَس منٛز فیٖل۔ اللہ تعالیٰ تھٲیِن، یِمو دیُت تِمَن تہِ تھٲیِن قبوٗل، یِمو نہٕ دیُت تِمَن تہِ تھٲیِن دِنُک قبوٗل تھٲیِنَکھ میون پروردگار۔ تہٕ مومِن ولاگر صٲب، تُہۍ چھِو جِگر وَنان کہِ فون کٔرِو مےٚ۔ تہٕ جِگر میون، ژٕ تھاو میون نمبر چھُ پٮ۪ٹھ کَنۍ، یا بہٕ کَرَے نمبر شایع، سُہ تھاو ژٕ سیو۔ یُتھُے بہٕ لایِو ڈِسکنیکٹ کَرٕ، تہٕ تیُتھُے کٔرۍ زِ ژٕ مےٚ جِگر میون فون۔ اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ مدیحہ بلال، پَر سا جِگر نعتِ شریٖف۔ اکھ minute, اکھ minute, اکھ مِنٹ، اکھ مِنٹ، اکھ مِنٹ۔ کوسچنس اوس آنسر ضروٗرت۔ کیٛاہ مسرت نذیٖر، تۄہہِ آوا آنسر؟ اہن حظ آ سر، تَتھ حظ آو صحیح آنسر۔ تَتھ گۄڈٕنیتھٕے حظ دیُت تَتھ جواب ملا عاقب۔ کیٛاہ آنسر آو تَتھ؟ تَتھ حظ چھِ تِمَن أکِس پیالَس منٛز اوس دۄد، بیٚکِس منٛز اوس شراب۔ حضوٗر صلی اللہ علیہ وسلمو کوٚرُکھ پسنٛد تَمہِ ساتہٕ دۄد۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ رٲچھ رفاقت، ہر کٲنٛسہِ عزت کامیٲبی عطا۔ چلو، تہٕ مدیحہ بلال، کر سا سٹارٹ نعت شریٖف۔ سو بیٚیہِ حظ چھِ اکھ کَتھ، کہِ یِم اَتھ وٕنیُک تام تماشہٕ ٲسۍ اَسہِ چَنلہِ وٕچھان، یا تماشہٕ بنٲوٕکھ یہِ چینل، تِمن تہِ کرِ اللہ تعالیٰ یٲری۔ آ۔ یِمو یتھ چینلہِ مدد کوٚر، اللہ تعالیٰ کرِ تِمن تہِ یٲری۔ کیازِ أسۍ کرو نہٕ کٲنٛسہِ خٲطرٕ بد دُعا کینٛہہ۔ کیازِ یہِ چھُ گۄناہ اگر أسۍ کٲنٛسہِ بد دُعا کرو۔ بے شک، بے شک۔ اللہ تعالیٰ ہن سا دیُت تِمن تہِ ہدایت۔ پروا حظ وۄنۍ نعت شریف؟ آ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ غم زدن آو غم خوار، عاشقو وتھ علمدار۔ غم زدن آو غم خوار، عاشقو وتھ علمدار۔ از آو نبی تاجدار، عاشقو وتھ علمدار۔ از آو نبی تاجدار، عاشقو وتھ علمدار۔ شان بوٚڑ سُہ شان وولُے، آمنن خان مولُے۔ شان بوٚڑ سُہ شان وولُے، آمنن خان مولُے۔ سرورن ہُنٛد سُہ سردار، عاشقو وتھ علمدار۔ سرورن ہُنٛد سُہ سردار، عاشقو وتھ علمدار۔ از آو نبی تاجدار، عاشقو وتھ علمدار۔ از حظ چھو انتظاری، از أنِو تشریف یپٲری۔ از حظ چھو انتظاری، از أنِو تشریف یپٲری۔ دل مےٚ گوٚمُت بے قرار، عاشقو وتھ علمدار۔ دل مےٚ گوٚمُت بے قرار، عاشقو وتھ علمدار۔ غم زدن آو غم خوار، عاشقو وتھ علمدار۔ از آو نبی تاجدار، عاشقو وتھ علمدار۔ باقی والسلام۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ کلام اکھ چھُ رشید صادق صٲبُن۔ سُہ اوس، چلو، ماشاء اللہ، ماشاء اللہ، اللہ تعالیٰ تھٲیِن قبوٗل، ہر کٲنٛسہِ عزت، رٲچھ رفاقت کٔرنَکھ عطا میون پروردگار عالمیٖن خۄدا ہر کٲنٛسہِ۔ تہٕ أسۍ کَرو گُزٲرِش کہِ بہٕ چھُس اکھ دِلہٕ ملوٗل داغدار چونُے، یی نا یا محمد آرٕ سونُے۔ غمن اندر بہٕ چھُس غمخار چونُے، غمن اندر ژٕ چھُکھ غمخار سونُے، یی نا یا محمد آرٕ سونُے۔ تہٕ بہرحال، اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رٲچھ رفاقت کٔرِن سارنٕے، عزت کٔرِن، کامیٲبی کٔرِن عطا سارنٕے میون پروردگار عالمیٖن خۄدا۔ تہٕ البتہ أسۍ کَرو گُزٲرِش سارنٕے، اِنشاء اللہ الرحمن، کُس کَتہِ پٮ۪ٹھ چھُ، سُہ لیکھِو تَلہٕ کَنۍ۔ تہٕ أسۍ کَرو رۄخصتی، تِکیٛازِ اللہ تعالیٰ تھٲیِن سلامت مومِن صٲبَس۔ گۄڈٕنٮ۪تھ چھِ میٖر ارسلان صٲب، یِم چھِ ژارِ شریٖف پٮ۪ٹھ، اللہ تعالیٰ تھٲینو سلامت۔ ویٖڈیو کٔرۍزیو شِیَر۔ مومِن ولاگر، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو عزت۔ ملا عاقب صٲب، I cannot question be broad data in final. وٕنکٮ۪ن نہٕ کینٛہہ۔ ایم زاہد ملک، مولوی صٲب، یہ آپ کا نمبر ہے، لائیو کے بعد میں آپ کو واٹس ایپ پہ میسج کروں گا، مجھ کو ایڈ کرنا۔ انشاء اللہ۔ پہنہٕ کُلگام پٮ۪ٹھ، اللہ تعالیٰ تھٲینو سلامت۔ کھنڈ عاشق صٲب، ماشاء اللہ۔ سرینگر حیدرپورہ، چلو ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو عزت، رٲچھ تہٕ رفاقت کٔرِن سارنٕے۔ ایران سے انشاءاللہ فل سپورٹ ہوگا زینب جان کو اور اس سپورٹ کو، اس اسٹوڈیو کو بھی۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ پلہلم پٹن، چلو ماشاء اللہ۔ عرفان احمد، عرفان صٲب، اصلی کتہِ چھِو تُہۍ روزان پانہٕ؟ تہٕ رۄب کٔرِن سارنٕے عزت تہٕ رٲچھ تہٕ رفاقت کٔرِنَس عطا، کامیٲبی کٔرِن عطا ہر کٲنٛسہِ۔ البتہ أسۍ چھِ گُزٲرِش کہِ سارنٕے ناظریٖنَن واریاہو اوس دُعا کرنہٕ خٲطرٕ پلہلم پٹن۔ چلو ماشاء اللہ، ماشاء اللہ۔ فاروق صٲب رتنی پورہ، اللہ تعالیٰ تھٲینو سلامت۔ عاشق حسین صٲب، اللہ تعالیٰ تھٲینو سلامت۔ رۄب دِینو زیادٕ زیادٕ عزت، کامیٲبی کٔرنو عطا سارنٕے۔ فون کٔرۍزیو تُہۍ مومِن صٲب أکیٛاہ وٕنۍ، بہٕ کَرٕ لایِو ڈِسکنیکٹ أتھی اِنشاء اللہ۔ ریکویسٹ ٹُڈے سینڈ می۔ اِنشاء اللہ، اِنشاء اللہ۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی، عزت، رٲچھ رفاقت ہر کٲنٛسہِ۔ تہٕ چلو، دِیِو وۄنۍ اِجازت۔ آز گوٚو مےٚ واریاہ فیٖل، تھوڑا بہت، البتہ اِنشاء اللہ اگر زندگٲنی ٲس تُہنٛدِ دُعاہو سۭتۍ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، اگر زندگٲنی ٲس، یہِ سورُے کسر، مطلب، یہِ چینلہِ ہُنٛد وغیرہ سورُے، یہِ مۄکلاو بہٕ سورُے اِنشاء اللہ۔ تُجر شریف حضرت محب العالم کے گاؤں میں۔ چلو ماشاء اللہ، جزاک اللہ۔ میانہِ سلطان چھُس پریشان یی پزیا، چھُم مےٚ روٚٹمُت چون دامان یی پزیا۔ چھُکھ ژٕ یاور بے کسن تہٕ غم زدن، از غریٖبن دکہٕ لایُن یی پزیا۔ نظرِ چانے خاکہٕ سۭتۍ چھُم سۄنہٕ بنان، ہاوہس دیٖدار پردٕ تھاوُن یی پزیا۔ آمیٖن کرن والٮ۪ن انسان سنگل با۔ السلام علیکم۔ وعلیکم السلام۔ بٹ شاہد شُپین سے، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ ویٖڈیو کٔرۍزیو شِیر برائے کرم۔ ٹینشن چھُنہٕ مےٚ، واللہ اگر مےٚ ٹینشن یہِ گوٚو، ٹینشن گوٚو مےٚ بدل چیٖزس، أکِس چیٖزس پٮ۪ٹھ۔ مےٚ دوٚپ، کمہِ محبتہٕ چھِ یِم نعت شریٖف پران ییٚتٮ۪ن بٔچی یا بچہٕ کانٛہہ؟ تہٕ پتہٕ ووٚن اَسہِ پبلِکس، جنرل پبلِکس، نفر 50 ٲسۍ لایِو وٕچھان، 50و منٛز ووٚن نہٕ، مطلب، پتہٕ آسن نہٕ 10 10، 20 20، 50 50 رۄپیہِ تہِ کٲنٛسہِ۔ کیٛاہ یُس یہِ پروگرام چلان اوس، یہِ اوس نہٕ گرٕ خٲطرٕ کٲنٛسہِ، یہِ چھُ اسلام کہِ بقا خٲطرٕ أسۍ سٲری کران۔ اگر أسۍ وٕنکیٚن 30 نفر چھِ، وٕنکیٚن چھِ 30ے، یتھ پٮ۪ٹھ چھِ پانٛژھ وٕچھان، گٔے 35۔ گوٚو، أسۍ چھِنہ سٲری، ساروی بوٗز نعت، أسۍ گٔے نہ سٲری رحمتس اُمیدوار۔ وۄنۍ کُس قصوٗر چھُ؟ یی غلطی چھِ۔ اس لیے اللہ تعالیٰ تھٲینو سلامت۔ میرے پیج کی سٹرائیک ہے۔ مےٚ سۭتۍ کٔرۍزیو تُہۍ کنٹیکٹ، بہٕ وَنہٕ تۄہہِ کیٛاہ چھُ کَرُن۔ اللہ تعالیٰ تھٲینو سلامت۔ تہٕ چلو، اللہ تعالیٰ کٔرِنو کامیٲبی عطا۔ بہٕ کَرٕ لایِو کَٹ تہٕ مےٚ دیٖزیو اِجازت۔ اگر وَننَس دَپنَس منٛز غلطی گٔے، تَتھ گٔے معٲفی تہٕ اِنشاء اللہ۔ سُہ چھُ پوٚز، ہِمت چھُس نہٕ بہٕ ہاران۔ البتہ وۄنۍ چھِ کینٛہہ نَتہٕ کینٛہہ، مطلب، کینٛہہ پرٛابلِمٕز چھِ جِگر، ییٚمہِ نِش پریشٲنی چھِ آسان۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ ویٖڈیو کٔرۍزیو شِیَر۔ تہٕ چلو، یہِ لایِو کٔرۍزیو ضروٗر شِیَر۔ تہٕ سون فون نمبر چھُ ییٚکہِ، اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ۔ تہٕ نم چھِ شاید وَنان نمبر سٮ۪نٛڈ کَرو۔ عاشق صٲب، یہِ چھُ سون نمبر أتھی، 9682324272۔ یہِ چھُ سون نمبر تہٕ کٔرِو تُہۍ کال، ییٚمِس کینٛہہ وَنُن آسہِ، سُہ ہیٚکہِ فون کٔرِتھ۔ ییٚکیٛاہ یہِ چھُ نمبر أتی، کیپچَرَس پٮ۪ٹھ کَنۍ تہِ آسہِ نمبر، ییٚکیٛاہ چھُ یَتھ ڈِسپٕلییَس پٮ۪ٹھ تہِ نمبر، ییٚمِس کینٛہہ آسہِ وَنُن، سُہ کَرِ أتی۔ تہٕ السلام علیکم ورحمۃ اللہ۔